السلام علیکم پیارے بچو، آج ہم پانچویں جماعت کا اردو پڑھانے جا رہے ہیں۔ ہمارے سبق کا عنوان ہے میری کیوری، میری کیوری۔ میری کیوری ٲس اکھ ساینٹِسٹ اکھ، تہٕ ساینس دان چھِ کران کٲم، نٔے نٔے چیٖز چھِ کران یِم ایجاد۔ کیٛاہ چھِ کران؟ نٔے نٔے چیٖز بناوان۔ سانہِ زندگی منٛز یِوان چھِ یِہنٛدِ سۭتۍ آسٲنی۔ اگر کانٛہہ خطرناک دود آسہِ، بٮ۪مٲرۍ آسہِ، یہِ چھِ کران ایجاد۔ ایجاد کُس؟ یہِ کُس چھُ بناوان؟ یہِ چھُ بناوان ساینس دان۔ یُس یہِ بناوان چھُ، یِمن چھِ وَنان ساینٹِسٹ۔ کیٛاہ چھِ وَنان؟ ساینٹِسٹ۔ اَمہِ سۭتۍ چھِ سٲنۍ زندگی گژھان بسر کرٕنۍ آسان۔ تہٕ کینٛہہ لفظ چھِ اَتھ سبقَس پٮ۪ٹھ گٔنٛڈِتھ۔ مُہلِک، مُہلِک گٔے، مُہلِک وَنو أسۍ خطرناک تہِ ہٮ۪کوس ؤنِتھ، یا تیُتھ دود یُتھ اِنسانَس ختم ہیٚکہِ کٔرِتھ، ہلاک کرنے والی۔ کیٛاہ وَنوس؟ ہلاک کرنے والی۔ علمِ طبیعیات، علمِ طبیعیات گٔے وہ علم جس سے قدرتی چیزوں کے بارے میں ان کی حقیقت معلوم کی جاتی ہے۔ علمِ طبیعیات گٔے تِم چیٖز یِم خۄدایَن چیٖز آسَن بَنٲوِتھ، تَتی کَرو معلوٗم أسۍ، تِمو چیٖزو منٛز کَرو أسۍ معلوٗم کہِ یِمَن منٛز کیٛاہ حقیٖقت چھِ، یِم کیٛاہ چھِ۔ بوسیٖدہ، بوسیٖدہ گوٚو پھُٹمُت، پرٛون، سڑیومُت۔ کیٛاہ وَنوس؟ سڑیومُت، پھُٹمُت، ٹوٹا ہوا وَنوس، پرانا وَنوس، ہاں۔ مبہوت، مبہوت گوٚو حیران کُن یا ہکا بکا وَنوس۔ تجربہ گاہ، تجربہ گاہ گوٚو ییٚتہِ تجربہٕ چھُ یِوان کرنہٕ، یَتھ بِلڈِنٛگ منٛز تجربہٕ یی کرنہٕ، تَتھ چھِ وَنان تجربہ۔ وہ جگہ جہاں تجربے کیے جاتے ہیں۔ مان ژٕ، پرٛیکٹِس یِوان کرنہٕ۔ کیٛاہ یِوان کرنہٕ؟ ٹرٛاے یِوان کرنہٕ کُنہِ چیٖزَس، اَتھ منٛز کیٛاہ چھُ، تَتھ چھِ وَنان تجربہ گاہ۔ میری کیوری، سائنس دان اپنی لگن اور انتھک محنت سے آئے دن نئی نئی چیزیں دریافت کرتے رہتے ہیں۔ ساینس دان یِم چھِ، تِم چھِ کران ہر وقتہٕ، یِم ساینس دان یُس تہِ آسان چھُ، کانٛہہ عٲقل اِنسان چھُ یِوان دُنیاہَس پٮ۪ٹھ، یِتھ پٲٹھۍ تھامس ایلوا ایڈِسن آیو، تٔمۍ بنوو لمپ۔ یِتھے پٲٹھۍ چھُ اکھ ٲس یہِ، اَسہِ چھِ میری کیوری ہٕنٛدِس بارَس منٛز پَرُن۔ سٲری ساینس دان یِم چھِ کران اِنسان سٕنٛدِ سہوٗلیت خٲطرٕ پرٛٮ۪تھ کانٛہہ چیٖز دریافت۔ اور اس طرح سے تمام بنی نوع انسان کی طرح طرح سے آرام و آسائش مہیا کرتے ہیں۔ یِم دُنیاہَس منٛز روزَن وٲلۍ لُکھ چھِ، یِہِنٛدِ خٲطرٕ چھِ گژھان آرام پٲدٕ۔ نئی نئی دوائیں ایجاد کر کے ہمارے دکھ درد کا علاج آسان بناتے ہیں۔ یِم چھِ بناوان، نٔے نٔے دوا چھِ بناوان۔ میری کیوری بھی ایک ایسی ہی عظیم خاتون سائنسدان تھی۔ یہِ تہِ ٲس اکھ اصل اکھ ساینس دان اکھ، جس نے ایک ایسا جوہر دریافت کیا جو نہایت ہی کارآمد ہے۔ أمۍ تہِ کوٚر اکھ اصل چیٖز اکھ دریافت، یُس ساروے سانہِ زندگی منٛز سٮ۪ٹھاہ ضروٗری اوس، یُس ضوٚرَتھ اَسہِ آو۔ یہ بہت سی مہلک بیماریوں کے علاج میں بھی کام آتا ہے۔ یہِ چھُ یِوان خطرناک بٮ۪مارٮ۪ن ضوٚرَتھ۔ اسے ریڈیم کہتے ہیں، اَتھ چھِ وَنان ریڈیم۔ کیٛاہ چھِ وَنان؟ ریڈیم۔ میری کیوری 7 نومبر 1867 عیسوی کو پولینڈ کے ایک شہر وارسا میں پیدا ہوئی۔ یہِ چھِ پولینڈَس منٛز زامٕژ، تَتہِ وارسا شہرَس منٛز پٲدٕ گٔمٕژ، زامٕژ چھِ تَتہِ یہِ۔ اس کے والد ایک اسکول میں ریاضی اور فزکس کے استاد تھے۔ أمۍ سُنٛد مول اوس اُستاد، ماسٹر اوس سُہ، سُہ اوس پرناوان بَچَن فزکس، بیٚیہِ اوس پرناوان حساب، میتھ، ریاضی یَتھ چھِ وَنان۔ اور ماں ایک بورڈنگ ہاؤس چلاتی تھی۔ مٲج ٲس أمِس اکھ بورڈنگ ہاؤس چلاوان۔ میری کیوری کو بچپن ہی سے پڑھنے لکھنے کا شوق تھا۔ أمِس اوس بچپن پٮ۪ٹھ پرنہٕ لیکھنُک شوق۔ وہ بڑی محنتی اور ذہین تھی۔ سۄ ٲس سٮ۪ٹھاہ محنتی تہٕ بیٚیہِ قٲبِل۔ ذہین گٔے قٲبِل۔ اپنے والد سے اکثر طبیعیات کے بارے میں پوچھتی رہتی تھی۔ سۄ ٲس پننِس مٲلِس ہر وقتہٕ پرٛژھان اَتھ یِمن دواہن مُتعلق، دادٮ۪ن مُتعلق، یِم دواہن مُتعلق۔ اور اس کے بارے میں سوچتی رہتی تھی، پتہٕ ٲس سونٛچان اَتھ منٛز۔ ہائی اسکول کا امتحان پاس کر کے وہ اعلیٰ تعلیم حاصل کرنا چاہتی تھی۔ ییٚلہِ تٔمۍ ہائی سکوٗلُک امتحان پاس کوٚر، میٹرک پاس کوٚر، پتہٕ ٲس سُہ یژھان کہِ بہٕ پرٕ ہا سٮ۪ٹھاہ تھٔز تعلیٖم پرٕ ہا، لیکن ان کے والدین اعلیٰ تعلیم کا خرچہ برداشت نہیں کر سکتے تھے۔ تٔمۍ سُنٛد مٲلۍ ہیوٚک نہٕ، سُہ اوس نہٕ ہٮ۪کان تٔمۍ سُنٛد خرچہٕ برداشت کٔرِتھ کینٛہہ۔ میری کیوری کو زور اس کی خاوند کے بچوں کو پڑھانے اور ان کی دیکھ بھال کرنے کی نوکری مل گئی۔ میری کیوری یُس ٲس، تٔمِس ہسا کٔرٕکھ کٲم، تٔمِس کوٚرُکھ پتہٕ خانٛدر۔ تہٕ ییٚمہِ ساتہٕ خانٛدر کوٚر، تَمہِ ساتہٕ چھِ پتہٕ پٮ۪وان پنٛنٮ۪ن بچن ہٕنٛز خدمت کرٕنۍ، تِہنٛز نوکری کرٕنۍ تہٕ بیٚیہِ تِہنٛز دیکھ بھال کرٕنۍ۔ اس طرح سے اعلیٰ تعلیم کے لیے پیسوں کا انتظام ہو گیا اور وہ پیرس چلی گئی۔ پتہٕ گٔے سۄ پیرس، جہاں 1893 عیسوی میں انہوں نے فزکس میں ایم ایس سی کی ڈگری حاصل کی۔ تٔمۍ کوٚر پتہٕ 1893 عیسویَس منٛز کوٚر تٔمۍ physics degree, M S C کوٚرُن فزکسَس منٛز، کٔرٕن سُہ ڈگری حٲصِل۔ 1894 عیسوی میں انہوں نے ریاضی میں بھی ڈگری حاصل کی۔ 1894 منٛز کٔر تٔمۍ میتھَس منٛز ڈگری حٲصِل۔ اس دوران انہوں نے کئی زبانیں بھی سیکھ لیں، بیٚیہِ ہیٚچھ تٔمۍ واریاہ زبان۔ وہ اپنی مادری زبان پولش کے علاوہ فرانسیسی، جرمن اور روسی زبانیں پڑھ اور لکھ سکتی تھی۔ پننہِ مادری زبان علاوٕ ٲس سُہ فرانسیسی تہٕ بیٚیہِ جرمن تہٕ بیٚیہِ روسی زبان تہِ ہیٚچھ تٔمۍ بولٕنۍ تہٕ بیٚیہِ لیکھٕنۍ۔ 1894 عیسوی میں انہوں نے ایک مشہور سائنسدان پیری کیوری سے شادی کی۔ تٔمۍ کٔر پتہٕ 1894 منٛز کٔر تٔمۍ أکِس ساینٹِسٹَس سۭتۍ، ساینس دانَس سۭتۍ، تَس اوس ناو خانٛدر، تَس اوس ناو پیری کیوری۔ دونوں میاں بیوی ایک ساتھ کام کرنے لگے۔ دۄنوَے لٔگۍ اِکٹھے کٲم کرنہِ۔ انہیں یورینیم کے موضوع میں دلچسپی پیدا ہو گئی۔ یورینیمس منٛز چھُ موضوع، یورینیم کوٚرُکھ یِمو اکھ موضوع چُنُکھ یِمو، تہٕ تَتھ منٛز گٔے یِمن زیادٕ دلچسپی دۄنوَیَن۔ کچے یورینیم سے روشنی کی کرنیں پھوٹتی ہیں، لیکن اس وقت کسی کو یہ معلوم نہیں تھا کہ یہ کرنیں کیا ہیں اور اس کا کیا استعمال ہو سکتا ہے۔ توٚتام اوس نہٕ کٲنٛسہِ پتہ کہِ یُس یہِ کچا یورینیم اوس، تَمہِ منٛز چھِ کینٛہہ زٕژٕ نیران، توٚتام ٲس نہٕ کٲنٛسی پتہ اَمہِ کہِ استعمال سۭتۍ کیٛاہ چھُ گژھان۔ دونوں میاں بیوی کو ان کرنوں کا راز معلوم کرنے کی دھن سوار ہو گئی۔ دۄنوَیَن یِمو سوٗنٛچُکھ کہِ أسۍ کَرو اَتھ منٛز کیٛاہ راز چھُ، یہِ کَرو أسۍ پَتہ۔ میری کو یقین تھا کہ ان میں ضرور کوئی ایسا جوہر چھپا ہوا ہے جسے ابھی تک دریافت نہیں کیا گیا ہے۔ اَتھ منٛز آسہِ کیٛاہ تھام چیٖز، یہِ چھُنہٕ آمُت وٕنہِ دریافت کرنہٕ کینٛہہ، پتہ لگاونہٕ کینٛہہ۔ اس نامعلوم جوہر کو تلاش کرنے کے لیے انہوں نے ایک پرانے اور بوسیدہ مکان میں اپنی تجربہ گاہ بنا لی۔ یِمو بنووُکھ أکِس پرٛٲنِس مکانَس منٛز پَنُن تجربہ گاہ، یعنی کہِ یِمو ییٚتٮ۪تھ یِم تحقیٖق کَرٕہَن، یہِ پتہ لگاوہَن کہِ اَتھ منٛز کیٛاہ چھُ۔ جہاں وہ دونوں برسوں یورینیم پر مختلف تجربے کرتے رہے۔ پیری کیوری تو کبھی کبھی بہت ہی مایوس ہو جاتے، مگر میری نے ہمت نہ ہاری۔ وہ خود بھی جی جان سے، یُس أمۍ سُنٛد خانٛدار اوس، سُہ اوس ہمت ہاران، مگر یُس أمۍ سٕنٛز خانٛدارِنۍ میری کیوری ٲس، تٔمۍ ہٲر نہٕ ہمت کینٛہہ۔ اس نے محنت کرتی رہی اور ساتھ ہی اپنے شوہر کا حوصلہ بھی بڑھاتی رہی۔ سۄ روٗز سٮ۪ٹھاہ محنت کران، بیٚیہِ بڑووُن پننِس خانٛدارس حوصلہٕ تہِ، ہمت بڑرٲونس۔ محنت کبھی رائیگان نہیں جاتی۔ آخر وہ دن آ ہی گیا جب یہ دونوں میاں بیوی اپنے تجربوں میں کامیاب ہو گئے۔ یِہٕنٛز محنت گٔے نہٕ ضایع کینٛہہ، دۄنوَے گٔے اَتھ تجربس منٛز کامیاب اور انہیں اپنی محنت کا پھل مل گیا۔ پتہٕ یِمن درٛاو پننہِ محنتُک نتیجہٕ گوٚو یِمَن حٲصِل۔ ایک دن دونوں شام کو اپنی تجربہ گاہ سے تھکے ماندے گھر لوٹے، مگر دونوں بے چین تھے، آرام سے سو نہ پائے اور دوبارہ تجربہ کی طرف چل دیے۔ اَکہِ دۄہ آے یِم تھٔکۍمٕتۍ، وٲتۍ پَنُن گَرٕ، مگر اَتہِ آیہِ نہٕ یِمَن نٮ۪نٛدٕر کِہیٖنۍ۔ یِم گٔے واپَس بیٚیہِ اَتھ تجربہٕ گاہَس منٛز۔ تجربہ گاہ کے قریب پہنچے، کھڑکی سے اندر جھانکا تو دونوں مبہوت رہ گئے۔ یِمو یُتھُے اَتہِ وٕچھُکھ، یِم گٔے حٲران۔ کیٛاہ گٔے؟ حٲران گٔے۔ اندر میزوں پر رکھے پیالوں سے دھیمی دھیمی نیلی شعاعیں پھوٹ رہی تھیں۔ یِم اَتہِ ٲسِکھ تھٲومٕتۍ یِم بانہٕ، کَپ ٲسِکھ تھٲومٕتۍ یِمو اَتھ منٛز، یِمَن منٛز تجربہٕ ٲسۍ کَران، یِمَن منٛز آسہٕ کیٛاہ تام زٕژٕ نیران۔ ان دونوں کی خوشی کی کوئی انتہا نہ رہی۔ یِم گٔے واریاہ خۄش۔ انہوں نے آخر کار ایک نیا جوہر دریافت کر ہی لیا۔ یِمو کوٚرُکھ واریاہ اَصٕل اَکھ چیٖز دریافت۔ یہ نیا جوہر ریڈیم تھا، یہِ اوس ریڈیم۔ ساری دنیا میں اس دریافت کا شہرہ پھیل گیا۔ سٲرسٕے دُنیاہَس لٔج پَتہ کیٛاہ نوٚو چیٖز ہسا گوٚو ایجاد، ہسا کوٚرُکھ فلٲنیو۔ اگلے ہی دن برس 1905 عیسوی میں میری کیوری اور اس کے شوہر پیری کیوری کی طبیعیات میں دنیا کا سب سے بڑا انعام نوبل پرائز دیا گیا۔ پَتہٕ ہسا دِتُکھ یِمَن واریاہ بوٚڑ اَکھ انعام اَکھ۔ میری کیوری نے یورینیم پر اپنا کام جاری رکھا اور اس سلسلے میں کئی مفید باتیں معلوم کیں۔ اس کام کی زبردست تعریف ہوئی اور 1911 عیسوی میں میری کیوری کو دوسری مرتبہ نوبل پرائز سے نوازا گیا۔ 1910س منٛز آیہِ بیٚیہِ انعام سۭتۍ نوازنہٕ، دِتُکھ أمِس بیٛاکھ انعام اَکھ۔ ریڈیم ایک بہت ہی کارآمد جوہر ہے۔ یہ بہت سی مہلک بیماریوں کے علاج میں کام آتا ہے۔ اس جوہر کی دریافت اور اس سے زیادہ سے زیادہ فائدہ حاصل کرنے کی کوشش میں زندگی بھر یہ خاتون سائنسدان تجربوں کے دوران نکلنے والی تیز شعاعوں کو اپنے جسم پر برداشت کرتی رہیں۔ یہ شعاعیں ان کے بدن پر اثر انداز ہوئیں، جس کے نتیجے میں میری کیوری کو خون کا کینسر لیوکیمیا ہو گیا اور 4 جولائی 1934 کو انسانیت کے یہ محسن اور عظیم سائنسدان اس دنیا سے چل بسیں۔ دَپان، یُس یہِ، اَمچہِ یِم زٕژٕ آسہٕ، یِمو ہسا اوسُکھ أمۍ سٕنٛدِس صحتَس پٮ۪ٹھ اثر کوٚرمُت، واریاہ بُرٕ اثر ترٛوومُت۔ تہٕ ییٚلہِ واریاہ اثر گوٚو أمِس، أمِس گوٚو پَتہٕ خوٗنُک کینسر، لیوکیمیا چھِ تَتھ وَنان۔ تہٕ پَتہٕ ہسا گٔے یہِ 4 جولائی 1934 عیسویَس منٛز گٔے یہِ ییٚمہِ دُنیا پٮ۪ٹھ رۄخصت۔ تہٕ یہِ ٲس أمۍ سٕنٛز کہانی میری کیوری ہٕنٛز۔ تہٕ اِنشاء اللہ اَمہِ پَتہٕ کَرو أسۍ پَگاہ اَمِکۍ سوالات۔ آز گوٚو یُتُے، خدا حافظ۔